وید چھ ہندو دھرمس اندر ساروی کھوت پرانے تو آدی کالک پوتر تو دھارمک گرنتھ یوان مان وید چھ چور رگ وید یجر وید سام وید تو اتر وید یمن ویدن ہند سات تو سار چھ اپنیشدن منز بھرت تو بھگوت گیتا چھ یمن اپنیشدن ہند نچوڑ بھگوت گیتائی منز چھ ساری شاستر تو سوری گیان آز بروہ یمائی پانچ ساس وری داپر یوگ کس انتھس اندر چھو مہابھارت یود کورون تو پانڈون ہندس ورتس پیٹھ رچاونا آمت شری کرشن چھ بھگوت گیتائی ہند جنم داتا مان یوان ایم سندی مخار بیند کن آو یہ تھوت گیان ارجن دیوس مہابھارت یودس منزی ون یل زن کورو تو پانڈو دوپاسے یود کرن باپت پوری پور تیار اس کرشن اوس ارجنس رت بان تو ایم تل نہ ہتھیار اتس کت بھگوت گیتائی چھ اردہ ادیائی تو ست ہتھ شلوک یہ چھ گیانک اکھ بوڑ بار تو سٹھا سون ساگر مہرشی وید ویاس یمس ویاس بھگوان کرشن دوپائن تو ویاس منیشر تہ ونان تو یم مہابھارت اتہاس ورائے اردہ پران تہ لیکھمت چھ بھگوت گیتائی ہند لیکھن وول وید ویاس چھ بھگوت گیتائی ہند ریوش ماننے یوان ارجن دیوس چھ یود کھیترس اندر ازتھی کورون ہند طرف لڑن والین مز پنن ساری بھائی باندو گرو باب مام ہہر تو ساری ایشناو ڈیشت ودسی یوان تو کائر تاہ نال ولا یوت زی سو چھ کرشنس صاف نکار کران زی بکرن یود اتھ پیٹھ چھ بھگوان کرشن ارجن دیوس وپدیش کران ارجن دیو چھ اکھ اکھ پرشن کران تو کرشن بھگوان وتر دیوان تو ساری بھگوت گیتا چھ یمن دون ہند پرشن وتر درتھ راشٹر اوس زین کال پیٹھے اون سو اس یسان بوزن زی کورو کھیترس اندر کیا کور میانیو نیچویو تو پانڈو ہستنا پورس منز راز گدی پیٹھ بہت اوس تمس پنن رت بان سنجے اس دپان منتری تی اوس امسی نش مہارشی ویاس جی ان وون درتھ راشٹرس زی یودوئی ہیکک نہ کورو کھیترس اندر سپدون یود وچھت ژے بوزناوی پنن رت بان سنجے اس میون شش چھ سوری یہ کینسا کورو کھیترس اندر سپدان آس یتنس بہت درتھ راشٹر وونس سٹھا آشچر گھت تہ کت پاٹ مہرا بن ویاس منیشرن ووننس زی بہ دم امس وردان تو امس ین گیان نتھ یہ وچ سوری تمو یوگ نترو تو بوزنائی تہہ سوری کی بھگوت گیتا چھ گیانک تو شاسترک بھنڈار کرم گیان تو بھکتی ہند پوز تو تھود وپدیش دیوان شرمت بھگوت گیتا چھ اکس آلچس تو کائرس کرم یوگی بناوان نشکام کرمک گیان دیوان مانوس پورن منش بناوان پاپ مارگس پیٹھ پکن والین دھرم مارگچ واتھاوان مکتی یژھن وول چھ بھکتی تو گیان کین زیولین رہسین وٲتتھ مکتی لبان اگن ترٲوتھ گنوان بناوان ساروی کھوت چھ گیتا اکس منشس پنن کرتوی پرزناونت کرتوی پالن کرناوان تو پنن کرتوی پالن چھ جیونک سار اکس نراشس چھ گیتا گیان ست آشا ہران بھگوت گیتا آئی تم وز بارسس یل بایو تو بایو یود کور تیت سمے اس ووتمت یل گیتا گیانک ضرورت اس یم وز انیائے اس دور دور کران انرت اتیا چار اس تھزرس پیٹھ ووتمت
دھرمس اوس لوٗپ گوٚمُت تہٕ ادھرم اوس رازسی کران، ییٚلہِ مۄنٛڈ کٹٮ۪ن تہٕ ترٛیٚن پٮ۪ٹھ اوس اتھٕ یِوان تُلنہٕ، ییٚلہِ دھرماتما پۄرشن تہٕ نیکو کارن اوس یِوان تنٛگ سننہٕ، ییٚلہِ درٛوپدی ہِش پتہِ ورتا ترٛیٚیہِ پٮ۪ٹھ آو راز سبھایہِ منٛز مس لٹھرِس تھپھ کٔرِتھ انیاے کرنہٕ تہٕ آیہِ ننٛگ کرنٕچ کوٗشِش کرنہٕ، ییٚلہِ کورو پنٕنٮ۪ن باین سۭتۍ کھوٚٹی تہٕ ژھل ورتٲوِتھ رازسی ہُنٛد باغ دِنہٕ نِش نکار کوٚر تہٕ ونواس آیہِ سوزنہٕ، امہِ وِزِ دور بھگوان کرشنن اوتار تہٕ پرٛکٹٲوٕن پنٕنۍ وٲنی. أمۍ چھُ بھگوت گیتایہِ منٛز ووٚنمُت، ییٚلہِ ییٚلہِ دھرمس لوٗپ گژھِ، ادھرم وۄتلہِ تہٕ رٹہِ جاے، بہٕ چھُس تمہِ وِزِ دھرمٕچہِ تھاپنایہِ خٲطرٕ، ادھرمٕکہِ وِناشہٕ خٲطرٕ تہٕ سادن تہٕ سنتن وۄدھار کرنہٕ باپتھ یۄگہٕ پتہٕ یۄگہٕ شریٖر دارن کٔرِتھ یور یِوان.